تہٕ وۄنۍ کیٛاہ گژھی؟ تہٕ وۄنۍ زَن کَریاوَتھ ژےٚ اوٚباکھ، وۄنۍ کیٛاہ گژھی ژےٚ کَم؟ وَن سا، کٔمی گژھی ژےٚ کُنہِ؟ نہ، بہٕ چھُس، تۄہہِ، مےٚ چانہِ بوتل، مےٚ چانہِ باپَتھ دُنیا ترٛوو، وۄنۍ ہٮ۪کَکھ نہٕ ژٕ اوٚبہٕ اَکھ کٔرِتھ نہٕ۔ ہاں؟ وَن سا، وۄنۍ اوٚبہٕ اَکھ چھِ کَرُن، زیادٕ چھِنہٕ، زیادٕ ترٛٹھ چھِنہٕ ژھٕنٕنۍ کینٛہہ۔ نہ، نار لوٚگ یَتھ کَلَس، ژٕ کیٛاہ وَنان؟ ژٕ دۄہَس چھَکھ اَکوے ڈرٛارا وَنان مےٚ۔ ہیلو۔ نہ، کَرکھے اوٚبا کِنہٕ نہٕ؟ نہ، وۄنۍ چھِ أسۍ، ژٕ وَن مےٚ شاٹَس منٛز، ژےٚ چھُیا اوٚبا کَرُن کِنہٕ نہٕ؟ کَرکھے اوٚبا کِنہٕ نہٕ؟ او، بہٕ ہا کَرٕ أمۍ سٕنٛدِ بدلہٕ اوٚبا، او۔ نہ، مےٚ کَتھ کَرٮ۪کھ تاوان ژٕ؟ نہ، یہِ مانان اوٚبا کَرُن، ژٕ چھُکھ، ژےٚ، بہٕ وَننٕے چھُسے ژٕ کَر اوٚبا۔ ژٕ چھُکھا روزدار؟ نہ، پَکہٕ روزدار، او۔ اے، کسٹمر گژھی پیٚنۍ۔ ہاں۔ اوٚبَس سۭتۍ گژھکھ ہُہ دُہُل کھَو۔ ٹھوٚر، ٹھوٚر، ییٚمہِ ساتہٕ گۄڈٕ فون ژھانٛڈ۔ ہیلو۔ اے، یورٕ آوٕے شِکَس لَد، ژَٹہِ فون۔ نہ، وَلہٕ بہٕ ہا کَرٕ کَتھ۔ او، یہِ ہا چھِ شِکَس، یہِ چھِ کَران شِکَس لَد، شِکَس لَد سۭتۍ کَتھ کیٛاہ بوزَکھ ژٕ؟ تُل ژَٹ فون۔ او۔ آ، وَن سا۔ ہاو، ژٕ گوٚوکھ دُہُل کھَو وۄنۍ۔ بیٚیہِ یا کسٹمر وٕچھِ یا ترٛٹھ۔ نہ، ژےٚ راتَس چھُکھ آسان لَڑان، ژٕ چھُکھ دُہُل کھَو گژھان پَتہٕ۔ راتَس کَتہِ چھُ روزدار آسان؟ اگر راتَس آسہِ ہا روزدار، بہٕ کَرٕ ہا دۄہَس فون۔ ہو، ییٚمے چھُ تاوَن زَدٕے نا۔ ماہِ رمضانَس منٛز کیٛاہ فون چھُکھ ژٕ کَران؟ اگر ژٕ روزدار چھُکھ آسان، ژٕ کیٛاہ فون چھُکھ پَتہٕ کَران ژٕ؟ بہٕ چھُس نا کَران بینک فون۔ بینکَس سۭتۍ آسان مےٚ لِنک۔ تہٕ ژےٚ چھے تاو، ژےٚ چھے سٲرسٕے سۭتۍ لِنک۔ ژےٚ پانہٕ چھُکھ ملکہٕ لِموتَس سۭتۍ لِنک۔ ژےٚ ہا چھُے گۄناہ، روزدَرَس چھُکھ پاگلا آسان۔ یِم فون نا أسۍ کَران۔ نہ، اَمہِ سۭتۍ نہ چھُنہٕ روزٕ پھُٹان۔ ژےٚ کیٛاہ ووٚنُے اَمہِ سۭتۍ چھُ روزٕ پھُٹان؟ حدیث نمبر 4 منٛز لیکھِتھ۔ نہ، وۄنۍ تاوان چھِ حدیث نمبر 4 منٛز چھِ تاوان۔ ژےٚ زانٛہہ قرآنٕے پوٚرمُت، ژےٚ زانٛہہ پٔرۍزِ حدیث۔ ژٕ نِش درس گوٚو چھُکھ زانٛہہ گوٚمُت؟ ژٕ کَتھ مےٚ حدیث، وَنان روزدار چھُس روزان۔ ژٕ کَتھ مےٚ حدیث دَگان نِتھ، ہاو؟ بہٕ چھُس نہٕ روزدار روزان۔ ژےٚ چھِ اَمہِ سۭتۍ روزَے پھُٹان، ہاو؟ پیٚیو کانٛہہ زِ رَٹ ژھٹراے بہٕ مےٚ کَڑٕ پھٔلۍ۔ گژھِ نہ یو؟ نو، مےٚ باسان، پَتہٕ ہے، بے شرم مگر، نو۔ یہِ نہ گۄناہ کھسن۔ رَٹ ہوٚتہِ ژٲنۍ زِ پَتہٕ کینٛہہ۔ یہِ نہ، یَتھ نہ پَتہٕ گۄناہ کھسن۔ تیٚلہِ کیٛاہ کھسہِ نہ؟ نَتہٕ چھُے نہ گۄناہ کھسان، نَتہٕ کیٛاہ ثواب چھُے کھسان؟ نو، وۄنۍ أسۍ چھِ کَران اِسلٲمی شرٲیطن منٛز فون، اِسلٲمی شرٲیطن اَندر سۭتۍ فون۔ نہ، غٲر محرم چھا کِنہٕ نہٕ؟ غٲر محرم کَتہِ گٔے پٲدٕ؟ تیٚلہِ کیٛاہ چھِ؟ نو، مےٚ اَمہِ سۭتۍ، یِم چھِ کٔرِتھ، خانٛدر چھِ کٔرِتھ۔ مےٚ دوٚپ نِکاح ما ووٚنُتھ؟ خانٛدر کَپٲرۍ گوٚو؟ ژےٚ ییٚتہِ اَنہورُے وٕنہِ۔ اچھا، وَلہٕ دِ۔ ژےٚ اَنہورُے مَرٮ۪کھ تہِ بیٚیہِ۔ ژھٹراوُن ہو۔ کیٛازِ؟ روزَے پھُٹ۔ پیٚیو کاج تہِ مر۔ کھیوٚو دۄد۔ کھیوٚو، کھیوٚو، نیر ژَل۔ یِم کَتہِ ٲسِتھ أنۍمٕتۍ؟ یِم کٔمِس بِہٲرِس نِش ٲسۍ أنۍمٕتۍ؟ یِم ٲسۍ مےٚ أنۍمٕتۍ، یِم ٲسۍ پانٛژھ شےٚ رٮ۪تھ۔ گۄڈٕ اوسُکھ ژٕ پانَے بِہور تہٕ ژٕ کیٛاہ بِہٲرِس نِش اَنَکھ؟ اَے وٕچھ یا ترٛٹھ، بہٕ نیرَے، ہاں؟ تہٕ وَلہٕ بیٚہہ تام۔ بہٕ نیرَے نہ وۄنۍ۔ بیٚہہ تام۔ نہ بیٚہہ تام۔ کَر وۄنۍ فون۔ نہ بِہتٕے گژھ۔ وۄنۍ۔ مےٚ باسان بہٕ ژھٹراوٕ وۄنۍ۔ نو مےٚ باسہِ ختم گوٚوُس، مےٚ یٔڈ منٛز چھِ گگر نژان زن۔ وۄنۍ اَنہِ ہے مےٚ بتہٕ پھوٚلہ، بہٕ کھٮ۪مہٕ ہا بتَے وۄنۍ۔ رَٹ تو، وٕچھِو ترٛٹھ۔ نہ، یوٗت وۄنۍ چھِ ٹایم، ییٚتہِ گامَس، رَٹ، کھیوٚو وۄنۍ جلدی۔ یوٗت ٹایم کَتھ چھُ ژےٚ لگان؟ تھوڑا یی بٔلۍ کانٛہہ، کھیوٚو وۄنۍ جلدی، مو کر زیادٕ نخرٕ، کھیوٚو جلدی، کھیوٚو جلدی۔ وۄنۍ گوٚژھ نہٕ اورٕ کانٛہہ یُن، وۄنۍ کھےٚ جلدی، مہربٲنی کر۔ السلام علیکم۔ ہے، وعلیکم السلام۔ کیٛاہ ژٕ چھُکھ کھٔٹِتھ؟ وعلیکم، یہِ ٲس نہ رَٹہِ لوٚگمُت نا۔ ژےٚ چھُنہٕ جیب پھٔٹمٕژ۔ تَتھ چھُ پلستر کٔرِتھ، سُہ اوس لوٚگمُت مےٚ۔ وعلیکم، وعلیکم۔ یہِ کیٛاہ ژٕ چھُکھ کھٔٹِتھ؟ یہِ تھٲو أمۍ پلستر کھٔٹِتھ۔ یہِ تھٲو مےٚ یِہوٚے پلستر کھٔٹِتھ۔ ٹھیٖک چھُوا؟ اَوا، اَوا۔ کیٛاہ چھُو کران؟ بِہِتھ۔ تُہۍ کیٛاہ یور کران آز؟ کیٛاہ، مےٚ دوٚپ ہمسایَس دِمو نظر۔ چایہِ کپ مےٚ چیٚیِو، چایہِ کپ اَنو أسۍ۔ یہِ کیٛاہ کَتھا کٔرٕتھ ژےٚ؟ تُہۍ چھِو نا دُہُل کھاو؟ ہے، پَزی۔ دُہُل کھاو چھِو نا تُہۍ؟ ہے، ژےٚ پوٚرُتھ نا نیٚبرٕ کَنہِ بورڈ، ژےٚ وَسے ترٛٹھ۔ پَکھ روزدار۔ اَتھ چھُ پٮ۪ٹھٕ کَنہِ لیکھِتھ بورڈَس یہِ، یور ییٚلہِ یور گوٚژھ آسُن سون۔ اَتہِ چھُ پٮ۪ٹھٕ کَنہِ یُس لیکھِتھ بورڈَس۔ کیٛاہ؟ اَتہِ ٲسۍ ییٚمہِ دۄہ آسان بورڈٕے۔ یِن گۄڈٕ ییٚتہِ چھُ سیوٚدُے اَندَر، اَتہِ گٔژھِو۔ نہ، ییٚتہِ چھِ آسان لیکھِتھ، ییٚتہِ چھِ ژۄچہِ ڈَبہٕ آسان گۄڈٕنٮ۪تھ یور اَنُن۔ ہاں؟ اَدٕ چھُ یور آسان اَژُن۔ کیٛاہ، اَتہِ ژۄچہِ ڈَبہٕ کَتھ خٲطرٕ اَنہٕ بہٕ؟ أسۍ چھِنہ روزدار روزان۔ ہے، کیٛاہ ہے، سا؟ روزدار ہسا پَکھ۔ ہے، مےٚ بَتہٕ پَتہٕ آسو وٕنہِ سرٛوٗنٛٹھٕے۔ ہے، دُہُل کھٲیی منٛز پیٚیہِ مےٚ اَکھ دۄہ، مگر روزدٲری منٛز دۄہ پیوٚن، استغفر اللہ۔ ہے۔ استغفر اللہ، شوالٕکۍ استغفر اللہ معنی 25 دۄہ چھِ ژےٚ پَے۔ ہاں؟ استغفر اللہ معنی چھِ ژےٚ پَے۔ شوالٕکۍ 25 دۄہ چھُس بہٕ دَران۔ ہے، شوالَس 25 دۄہ چھِ آسان۔ أسۍ چھِ دَران، أسۍ۔ شوالٕکۍ 6 دۄہ چھِ آسان دَرٕنۍ۔ ہے، نہ سا، کیٛاہ سا گوٚو ژےٚ غلط چھُتھ ووٚنمُت۔ ہو، زیادٕ مہ گژھ اَوَر ہو۔ ناو؟ زیادٕ ناو۔ اچھا، ٹھیٖک۔ تۄہہِ کیٛاہ کٲم ٲسوٕ ییٚتہِ آز؟ کیٛازِ مےٚ دوٚپ ہمسایَس چھِ دِوان نظر، ٹھیٖک چھا؟ اَسہِ نیٖرِو مےٚ وۄنۍ۔ وُچھ، اَسہِ چھِ نٔر پھٕٹمٕژ۔ ہے نہ، ہے، یہِ کٔمۍ پھٔلو آفت یُتُے کال؟ مےٚ نے لگیو ہے، ہے، یہِ ہسا اوس بَتہٕ کھٮ۪وان۔ جانورُک گوٚمُت۔ یہِ ہسا اوس بَتہٕ کھٮ۪وان، کیٛاہ نٔر پھٕٹٕس؟ ہے، کیٛاہ چھا سحرَس کھیوٚم نا بَتہٕ؟ یہِ چھُ سحرَس، سحرَس، سحرَس مگر۔ یہِ چھُ تی خیال، سحر۔ ہے، کاجنمبر چھِ، اگر نہٕ کاجنمبر آسہِ نا، ایسٹرک کَتھ چھِ لگان؟ ہے، یہِ ہسا چھُ سحرَس یِم سِگریٹ دام سُے چھُ تازَے بِٹ، سُے دَزان چھُ بِٹ وُنہِ۔ ہے، پیٚیہِ ژےٚ کاجنمبر، ہے، یہِ نہ سا چھَنہٕ بِٹ۔ دَپان، کٲم اکھ گٔے 2019 منٛز گٔے کٲم اکھ۔ وَن ژٕ۔ اکھ خانٛدر اوس۔ ہے، یہِ کیٛاہ کوٚر ژےٚ؟ ہے، وَن سا ژٕ، یہِ کیٛاہ کوٚر ژےٚ؟ ہے، أمِس چھِ ہُہ، آکسیجن کٔمی گژھان، آکسیجن کٔمی۔ آکسیجن۔ گِلاسَس منٛز کُس آکسیجن آسہِ؟ ہے، مےٚ چھُ أتھۍ منٛز ڈاکٹر ژٕ۔ ژےٚ وُچھ مےٚ مٲلۍ پتہٕ بیکل بناوان۔ ہے، وَن سا، وَن سا ژٕ کہانی۔ دَپان 2019 منٛز اکھ فیملی۔ ہاں۔ تۄہہِ ہِشی بیکل۔ تۄہہِ چھُنا بیکل پیوٚمُت مٲلۍ پتہٕ ناو، تۄہہِ چھُو ذاتٕے ہے، وَن سا برونٛٹھ برونٛٹھ۔ دَپان، تِم ٲسۍ روزٕ روزان۔ نہ تِہِنٛز موج ٲس روزٕ روزان، مگر نٮ۪ماز وٮ۪ماز پران۔ کینٛہہ۔ غٲبت کران خٲلی۔ دَپان 2020 گٔے کٲم، تِم گٔے بے برکتی سٲری زٕ۔ دَپان تِہِنٛدِس خانَس منٛز آے سٲری دٲدۍ۔ دَپان تِم لا علاج دٲدۍ۔ ہے، دٲدۍ وۄتھ یا شِکمَس، یا چھِ اَسہِ کیٛاہ وَنان، وۄتھ سا تھوٚد، ہے، دَفعہ کر سا۔ روزدار بیٚہمو نا، أسۍ بیٚہمو۔ ژےٚ کیٛاہ چھُے؟ ژٕ چھےٚ میٛانہِ قبرِ وَسُن۔ آ، نیر، اَنہٕ وَلہٕ پَلیر۔ نیر، نیر ژٕ، نیر ژٕ، نیر ژٕ۔ نو، ترٛٹھ پیٚیہِ یِمَن ہمساین میٛانٮ۪ن، یِمَے مےٚ بَتہٕ پھوٚل کٔڑۍ پٔنٛدۍ۔ ادب سکھلائیں گے، مسجد میں بھی جائیں گے، ہم تو نعت سنائیں گے۔ خدایا، بانگ تہِ پَرٕ، بہٕ گوٚژھ نٮ۪ماز پَرنہِ، چھُنہ۔ اے، السلام علیکم مولانا، استغفر اللہ۔ اے، وعلیکم السلام، ژےٚ کیٛاہ کوٚرمُت پننِس پانس؟ یورٕ ہسا چھِ صحیح سیکیورٹی، یورٕ یُس دُہُل کاو چھُنہ آسان، تٔمِس کلس لاگان کٔنٛڈۍ نہ۔ ژٕ چھُکھا دُہُل کاو؟ ہے، کیٛاہ وَنَے بہٕ یارٕ، ژٕ چھُکھ مولانا چھُکھ نا؟ ہے، یہِ پَتہ، یہِ پَتہ۔ یہِ ہسا چھِ درٛوٚگۍ، ژٕ وَن مےٚ کَتھ اَکھ۔ اگر وۄنۍ مطلب کانٛہہ چھُ کران فون، وۄنۍ اگر فون کرو، وۄنۍ اگر کٲنٛسہِ وَنو، مطلب چھُنہ وَنُن، مطلب مثال چھُ وَنان۔ وَنان چھِ، وَنان چھِ۔ مطلب وَنان چھِ کٲنٛسہِ، مطلب مےٚ ووٚنُے ژےٚ مثال، مےٚ گژھِ اَتھ منٛز کُس مسلہٕ چھُ؟ فون کَرٕ بہٕ تہِ۔ اَوا۔ اکثر لیول گژھِ مےٚ مۄشام دۄہن۔ ژٕ کیٛاہ چھُکھ وَنان، گِنٛدوا تام فرٛی فایر شاٹا؟ کیٛاہ چھُکھ وَنان ژٕ؟ فرٛی فایر شاٹا حظ۔ فرٛی فایر گِنٛدو، کیٛاہ گِنٛدکھ فرٛی فایر؟ نٮ۪ماز ٲس۔ ہے، نٮ۪ماز پٔرِو چھُ تُہنٛدِ خٲطرٕ، ایٖماندارن ہٕنٛدِ خٲطرٕ۔ ژٕ پَرکھ نا؟ أسۍ چھِ مُسلمان۔ ژٕ اوسُکھ ٲدۍ پٮ۪ٹھ کیٛاہ تام ٹاپِک فون، کیٛاہ تام فون۔ آ، فون وَنیٛاو مےٚ، أسۍ گِنٛدو فرٛی فایر فونَس پٮ۪ٹھ، بیٚیہِ کیٛاہ وَنیٛاو؟ نہ، نٮ۪ماز پَرنہِ گۄڈٕ، یہِ چھُ گۄناہ فرٛی فایر گِنٛدُن، اَتھ منٛز چھُ نہ۔ ژٕ اوس نٮ۪ماز پَرنہِ مےٚ سۭتۍ، ژٕ۔ مےٚ پوٚرُے صُبحَس سحرنَس۔ کیٛازِ پوٚرُتھ نٮ۪ماز ژےٚ؟ مےٚ نٮ۪ماز پَرنہِ، بہٕ ترٛاوٕ نہٕ یَلہٕ کینٛہہ۔ سحرنَس، ژےٚ چھےٚ پَے؟ مول کَتہِ چھُے مول؟ مول چھُ گَرِ۔ تَتہِ کیٛاہ کَران؟ نہ حظ، گَرِ حظ، گَرِ ڈوٗن آسہِ، بیٚیہِ آسہِ بانہٕ چھَلان۔ ژےٚ اوسُے نہٕ مول یُتھ کینٛہہ، سُہ اوس پَران پانٛژھ وقت نٮ۪ماز چون مول۔ بہٕ ووٚتھُس سحرنَس، یہِ کیٛاہ گٔے کٲم؟ مےٚ کھیوٚو سحر نا۔ سحرَس چھِ سٲری وۄتھان۔ مےٚ کھیوٚو سحر، مےٚ چھَنہٕ پَیی بہٕ کَپٲرۍ پیوٚوُس پَتہٕ پانَے۔ ہنٛگہٕ منٛگہٕ زَن اوس پیوٚمُت گُر۔ ژٕ کُس اِنسان چھُکھ نَتہٕ؟ نہ حظ، مےٚ کَتہِ ووٚن؟ نٮ۪ماز پَرنہِ گۄڈٕ، بہٕ ترٛاوَتھ نہٕ یہِ آنچَن یَلہٕ۔ بہٕ پَرٕ وۄنۍ گَرے، چونُے قسم پَرٕ بہٕ گَرے۔ ژٕ کیٛاہ زَنان گَرِ پَرکھ؟ نہ حظ، زَنانہِ برابر مان ژٕ مےٚ تہِ۔ بہٕ پَرٕ وۄنۍ گَرے، ژٕ مان ژٕ مےٚ زَنانٕے، مگر بہٕ پَرٕ گَرے۔ ژٕ کیٛاہ زَنان؟ نَو ثواب کَمٕے، بہٕ پَکہٕ ژےٚ پَتہٕ پَتہٕ۔ پَکھ ژٕ۔ پَتہٕ کیٛاہ کَرَکھ ژٕ؟ أکِس ثوابَس کیٛاہ کَرَکھ؟ أکِس ثوابَس نہٕ کَرٕ بہٕ کِہیٖنۍ، ژےٚ چھےٚ گژھُن نٮ۪مازِ۔ تیٚلہِ کیٛاہ؟